السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز سبق لام سے شروع ہونے والے الفاظ۔ یعنی لام سۭتۍ کُس لفظ چھُ گژھان شروع؟ وٕچھتو، اَسہِ چھُ لیوٚکھمُت لام سے لیٖپ۔ یہِ چھِ لام، یے، پے۔ یہِ لیکھو أسۍ یِم جایہِ یِتھ کٔنۍ، لام، لۄکُٹ یے تہٕ پے، گوٚو لیٖپ۔ یِتھَے کٔنۍ چھُ لام سے لکھائی، لام، کیف، دُچشم ہے، الف، ہمز، لۄکُٹ یے۔ یہِ گوٚو لام، کیف، دُچشم ہے، ہمز یے، لۄکُٹ یے، گوٚو لکھائی۔ یِتھَے کٔنۍ لام سے لال، لام، عین، لام۔ یہِ گوٚو لام، عین تہٕ لام، لام۔ گوٚو یاد؟ لام سے لیلا، لام، یے، لام، ہے، لام، لۄکُٹ یے تہٕ لام، ہے، لیلا۔ لام سے لاج، لام، الف، جیم، لاج۔ گوٚو لام، الف، جیم، لاج۔ لام سے لال، لام، الف، لام، لال۔ یہِ گوٚو لام، الف، لام، لال۔ لام سے لا الہ۔ گوٚو لام، الف، الف زیر، لام، الف، ہے، لام، الف، ہاں، پتہٕ گوٚو بیٚیہِ الف، اے، لام تہٕ ہے، لیلا۔ لا الہ۔ لڈو، لام سے لڈو، لام، ڈے، واو، لام، ڈے، واو، لڈو۔ لام سے لڑکا، لام، ڈے، کیف، الف، لام، ڈے، کیف، الف، گوٚو لڑکا۔ لام سے لہسن، یہِ گوٚو لام، لام، ہے، سین، نون، لام، ہے، سین، نون، لہسن۔ لام سے لہلہانہ، لام، ہے، لام، ہے، الف، نون، الف، لام، ہے، لام، ہے، الف، نون، الف، لہلہانہ۔ گوٚو یاد؟ لام سے لشکر، لام، شین، کیف، رے، لام، شین، کیف، رے، بنیو لشکر۔ تۄہہِ توٚرُو فِکرِ کیٛاہ بنیو؟ لشکر۔ یِم کیٛاہ سا ٲسۍ لام سۭتۍ شروٗع گژھن وٲلۍ، یعنی لام چھِ یِمن یِوان گۄڈٕنیتھٕے تہٕ پتہٕ چھِ باقٕے حرف یِوان، بنان چھِ یِم لفظ۔ تۄہہِ توٚرُو فِکرِ؟ ہاں، یِتھَے کٔنۍ ییٚتٮ۪تھ اَسہِ لیوٚکھ لام گۄڈٕنیتھٕے، یَتھ لام، لۄکُٹ یے، پے، لیٖپ، یہِ چھُ لام، لۄکُٹ یے، پے، لیٖپ کھوٗلِتھ، چھُنہ ٹھیٖک؟ ہاں، یِم کٔرِو کٲم تہٕ یِتھَے کٔنۍ وٕچھزیو یہِ ویٖڈیو، ہاں، تہٕ پَتہٕ کٔرۍزیو کٲم، لیکھزیو مَشقہِ پٮ۪ٹھ یا کاپی پٮ۪ٹھ پانٛژھ شیٚیہِ پھِرِ، یُتھ تۄہہِ یہِ اَصٕل پٲٹھۍ روزیو یاد۔ پَتہٕ ییٚمہِ ساتہٕ ایٚگزامَس منٛز آسیو تۄہہِ لیکھُن، لام سۭتۍ لیکھِو سا تِم لفظ یِم زَن لام سۭتۍ چھِ شروٗع گژھان چھِ، ہاں، تہٕ تِمَے لفظ لیکھِو یِم زَن لامَس پٮ۪ٹھ شروٗع گژھان چھِ، لام سۭتۍ شروٗع گژھان چھِ، ہاں، تہٕ تُہۍ ہیٚکِو آسٲنی سان پَتہٕ یِم لیکھِتھ، ییٚلہِ تۄہہِ لیکھمُت آسیو یہِ پانٛژھ شیٚیہِ پھِرِ، ہاں، تہٕ یاد تہِ آسیو گوٚمُت، چھا ٹھیٖک؟ تہٕ اَمہِ پَتہٕ وٕچھو کیٛاہ آسہِ تۄہہِ اَمہِ پَتہٕ لام پَتہٕ کُس حرف آسہِ، تہٕ سُہ تہِ لیکھناوو أسۍ بشرطیکہِ زِندگی۔ فی الحال گوٚو تۄہہِ آز یوٗتُے یوت، شُکریہ۔